بچس ونان بل تروو مے یہ گو فارم بل شال ٹینک پیٹ بنڈ پور تان کریک نادا اے پھلنس ہا گو فارم دپو دود یم دوان دود انجیکشن بوتلن منزن مے باسان بتارے ٹی 20 گاو پنجاب پیٹھ تمے بل الا بدروسے کالج اے چکو درایک ونی کالج اج اوس یتہ کالج چار گسنس اد بتن یہ نور گرس نت کے گسا کالج اے اسے گو فارم جترومت بو والا دال یمن گاو اد دل وال کے بدال بس گو کنے کدری کے ہا مے کوس پالز یہ مے چا کوس پالز مے اس رو تے ونا فرینڈ تو جو گو ورا چن مے تیس انسلٹ کالج اس مس وچی اچھا کالج گسن نت کے گسنا ہا چھنی بلائی وے کر بہ یمن گاون سیت پانے مے چھ کھودمت یہ کلس ژے چھیا کرایہ و تم یلی اوزی جانس تے کنڈکٹر کرایہ رٹن تل کوس تاون بیو نا کج رٹا بنیارے بیچے میں وردی پران میں انجی وردی نو ہتا شکر کر لاگت چھے پران چھے میں انجی وردی چوان چھے چھے یہ پارسی نیر اے نیری خدا یا سوال اوتر تے اسی فرسٹ سیمسٹر اس مز ترہ مارک سامت ترے دی تھے پت سٹے جو اد گئے پاس میں باسا یو تا چ گریجویشن کر میں ما پی یا گو فارمس گاندی گالی سارے گاو چھ میں دین امنی ہیڈ ماسٹرن تے پرنسپلن ایم کھتا اشے میں بوئی زامت میں اشے گو فارمس مز مدد کران ہے مے ونتا ونون ہا اوس یتھ یتھ سو پیٹھ ترک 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 اتی چھ یہن چھ نہ چھ پتہ ول بہ سمجھا وا دی کیا یتھ موبائل اچھا ول بہ ہاوے بہ سا یسا یتھ میل بیٹس پیٹھ بیٹ لاگا تی کیا گو میل بیٹ میل بیٹ چھ اکس ویب سائٹ یتھ پیٹھ اس کنتی گیم پیٹھ بیٹ ہیکو لاگ اچھا مثلاً کرکٹ والی بال فٹ بال یتھ مز یتھ نالج آسی گیم مز تی زین پوس گو یہ چھ کتھ اگر ژٕ یہِ وٕنی رجسٹر کرکھ پرومو کوڈ یوٗز کرکھ کے اے ایس ایچ ایم آی آر آی کشمیٖری تہٕ ژےٚ یی 100% بونس 10,000 تام گۄڈنِکِس ڈِپازٹس پٮ۪ٹھ 29 مارچ پٮ۪ٹھ لگی آی پی ایل اکھ ہیٚکَکھ أتھۍ پٮ۪ٹھ لایِو وٕچھِتھ بیٚیہِ ہیٚکَکھ أتھۍ پٮ۪ٹھ بیٹ لٲگِتھ تیٚلہِ کَرے أزکہِ پٮ۪ٹھ بہٕ تہِ یہِ یوٗز ہے برابر گٔے مےٚ ییٚتٮ۪تھ 2 گنٹہٕ پیاران تمام کورِ رٲے کالیج اَسہِ چھِ أمِس رفیٖق فارمٕنۍ بیٚنہِ چھِنہٕ کُنہِ نٔنۍ یپٲرۍ چھُ مےٚ شوق بہٕ کرٕ ہا تِہنٛدِ کیازکہِ تِمن چھُ گٲو فارم بہٕ چھُس زامُت کمزورٕے بہٕ چٮ۪مہٕ ہا تِمن گٲون دۄد تِمن کتھ اوس کٕنُن اگر مےٚ 2 گنٹہٕ تہِ لگن مگر ییٚتٮ۪تھ پیار بہٕ آز ونہٕ بہٕ تٔمِس ژےٚ چھی مےٚ سۭتۍ کرُن سُہ آسہِ پکان سفید پوش نتہٕ ما آسِم بٲے لٲجمٕژ گاون پھل دِنس یہِ آیہِ شاید گژھن مےٚ اتھ دِلٕکۍ ارمان پوٗرٕ وٕچھا پتہ مےٚ چھا پھِو یِم برابر کٔرمٕژ بوٚم چھما ٹھیٖک آز اگر مےٚ یہِ چپلہِ کھۄر سۭتۍ ییٚتی پٲزار تہِ کرِ مگر آز ونہٕ بہٕ أمِس ژٕ کر مےٚ سۭتۍ بہتر چھ گۄڈٕ کھسُن وارٕ وارے بنڈس اگرے بہٕ وٕچھنس یہِ ژلہِ واپس ہیلو 21 21 اکو چھے وٲنسٕے مایکھس کالیج ہے بہٕ تہِ ہسے انہور پھیرِ واپس ہے دۄشوے ہے گِندو ٹی 20 لو تے سٲنۍ گرِ ممی بہٕ ونہٕ پاپس ہے سٲنۍ گرِ ممی بہٕ ونہٕ پاپس ہے ژٕ وۄنۍ گرِ ممی بہٕ ونہٕ پاپس ہے دیٖدی تِمے ژےٚ وٕنی اوسُکھ مےٚ ونان اکوُہ چھے وٲنٛس تہِ کالیج گژھو یِتھ پٲٹھۍ بہٕ چھَس دیٖدی ہے دیٖدی یا گۄڈٕ ڈایریکٹ دُلہنیا تَوے کوٚرمے آفر ژٕ چھَکھ دَپان چھُ ژےٚ ہُہ بیٚنہِ دُلہنیا کیٛاہ دٔلیٖل چھےٚ ژٕ کیٛاہ پَتہٕ پَتہٕ پَکان ہے مےٚ ہیٚکو پَرُس ؤریَس سۭتۍ ژےٚ پَتہٕ پَتہٕ پَکان یِہُس تہِ پَکے یوٚتانۍ مےٚ یوٚتانۍ ژٕ زیُن چھُس بہٕ چھُس زیادٕ بہٕ پَکے ژےٚ پَتہٕ پَتہٕ مےٚ چھِ چَپلہِ 7 نمبر بہٕ لَگاوے بٕتھِس چَپَتھ أتی گژھِ 7 نمبر نِشان تَرُن برابر مےٚ چھُ 7 نمبر ژےٚ چھِ لَگان 7 نمبر ژےٚ چھِ اَسہِ دِل ژٕ برابر مان تِمَے نیر ییٚتٮ۪تھ مےٚ چھِ بوے پَکان یہِ دَفا گژھِ ییٚتہِ ہے کَتھ چھی بوے پَکان گۄڈٕ دِ مےٚ جواب تِمَے ژولہِ ییٚتٮ۪تھ پٲدٕل چھُکھ گوٚمُت ہے مانہِ وَیا دوٚپمَے مےٚ گوٚو کالیج ژیر دَفا گژھِ ییٚتہِ ہے ژےٚ چھے پَتہ اگر ژٕ مےٚ سۭتۍ کَرَکھ نَے اَسہِ چھُ گَرِ آنٛگنَس منٛز بَٹہٕ 4 کُلۍ تہِ دَچھِ کُلۍ تہِ پرٛٮ۪تھ دۄہ دِمَے دۄدَس سۭتۍ اکھ دِمے بَٹہٕ ژیرٕ بیٚیہِ دِمے دَچھِ کِشمِش بَنٲیِتھ ژےٚ چھا گاون دالہٕ والُن کَرِ ژٕ مےٚ سۭتۍ آ بہٕ یِمے برابر ہیڈ ماسٹرَس سۭتۍ بہٕ دَپَس سانٮ۪ن نِکان فٲصلہٕ کَر ہے مانہِ وَ بیٚیہِ پَلزَے بہٕ بٲیِس چھِ گٲو فارمَس منٛز ہے ہے رُکوایا رُکوایا ہے ژٕ ہیٚکے مےٚ برابر یہِ ؤری پَکان پَتہٕ پَتہٕ مےٚ تھوٚوُکھ شوٗش تہِ پَگاہ اگر مےٚ کیٚنٛہہ کیُتھ ٲسی پَتہٕ چھی پانسٕے پیٚترُن مہربٲنی کٔرِتھ وٲژے بہٕ پَتہٕ پَتہٕ پَکان وۄنۍ کَر مےٚ سۭتۍ ژٕ کَر کٲم ژٕ دِ مےٚ کیٚنٛہہ ٹایم بہٕ دِمے پانے جواب ہے آز کَتہِ ہیٚکو سُہ ٹایم کیٚنٛہہ ٹیسٹ چھا گِنٛدُن یا 5 اَوَر آز ہے چھُ ٹی 20 لاو چلان ژٕ کَرَکھ نہ مےٚ سۭتۍ پَتے پَشتاوَکھ ژٕ تاونہٕ
موجود کیا دلیل گئے تو میں چھ بھائی پکا اور بچو کر ونی اس وقت چھ کھوتان اتے یہ مار میں تکرے میں جی اس بج میں اخ مشور بوچس حسن پلان نے چھ وان مان کا تو جلدی کر میں مار یہ اے یہ کنے کی گڑا چھ مس کاس نمبر وچ چھ چھ دوست لا پھال دن گو بنے مس کا کی کا چھ اے پاج میں مشور بتا بس چور مگر میں سوچ پت کرن تو میں یہ پت وانا کتے مگر میں بچاون کن پاج والا پاج تھا تو اصلی جائے چوری پاج خبر ہو مے چھن تران فکرے ہو کیا چھ یہ دود مکائی وٹ کیا چھ ایم بنڈ پیٹھن گرے آسی منتھا تھمز مالس ہے ڈیڈی ہے باز گسے سکول یہ چھ یہ نئی سکولا پران کجا مین بین ہے کاتہ بن سو سو چھ گرے نیران گاڑی کھتا کالجس من بسان پانا پاک سا کیا چھ سنن اس پے کو جلد چون بوے چھ وین دور با تارا چھ کو کاکر مرس ما ائی دنا بوچس دگ کاکر پت گسی خوبصورت فیس بک بوتھی خراب بہت بات کن گوپہ مز اتنا شال را پلان ہے کہ میں ژے کھس کلس کڑ ونکس پانچ منٹ زار بنیر پان واپس کھس اے برادر اے یپر چاسی ہوتا ہوتی کوڑ ہن کوستان سے تو سکوت نیتن چے سکوس ساس ساس مامتر بین ہس دین جی ہس پاپتر بین ہس مامتر بین ہس بیاکو ہے مگر ہے یار میں نے یہ آن سمجھی ژے کیا وتی یہ مامتر رشتک بیول مجھ بیول گاڈ دی بیول گاجر بیول اسلم بیول اتے کان چی تی ایسے رشتہ دار یعنی کہ رشتک پایوان خر و میں چھ نہ سکھ کی چکو درا بازار تائیں ول میں چی گسن اور پاکستان پاکوان چونس میں ہور تو کوسا تھوت جوان دوان دوان یوانی کیا دلیلا اے میں چھ تنا فکرے کھاری چھسا کیا ہا کو ونی پاک ویسے پاک انا چل وا چل وا چل وا ہر کا ہونا کہ اور پانچ دار نہ پھل ہا کو پاتھ با کو نو ہا پاکسا با کا سکول بنا کو نو پکت ہا نا پا نو با فوکس اے جا چلو علی بینی خدایا مے چھ کیا کرنی کھتو کی اور اے مے اس ہون دورا پتہ چھ کیت کران چلو کہ مے اور تے بلائے تے جو سے ہون دورا پتہ مے اس خبر کس منڈ کڈ پکا پتہ تے می پاس تا نہ زبل جس تا اے کی نہ شن پروا خدا ہے کر سالی مگر تاشکت کیوٹ تی سی دورا تو کیت بعد نظر مے بچن بس تھا پیر پڑو دان دی اکا تا ونے مے کہ خوش مے گاز دا پے چھ کتو کھ مے نی بلائے مے کیا کر مے اور ہون چھ دورا پتہ مے بچا پا دیر تھی نہ تو کس تے مے بھائی ونی مے بس ایسے خبر کس منگر تھاو جھڑ کر مے شنا بس منگر مے گاز دا پے تو نہ واس بون اے بکے واس بون اور کھیم ہون ادھ کھے نہ نیرے تے مے بلائے بہ کرے نہ کین چھ 5 منٹن دی مے یلا بہن اتا تراٹ بیا ایمس نوندس اے مے چھ اوتر جنگل چھنمس کیمس نہ کوچس تابر موڈ چھنی تابر چھنمس کیل تے کیا اس مانن اس نوند پاگل سچ ایمے خاطر اس تھوم ہوش تھا تو تبردارو خبر من تو یا نچ کافیا بل گوبرا مشنا دستار ان سکا جانو اتا تم چی چھیا جا پریشانی دستار انو امن ہے دس نش بکیز لگ نئی دسن دستار تیر کم سن لاگ اصل پم دستار مے 10 دہ کھاندر اتا ساچ مان نہ یوان تم سن دستار سو چھیا تا باسان لاکٹ کتا مے گوسی اصل دستار اصل مشن پے ننگا ننگا ها ترا یول درد اچھا آواز ها تیاری ها وای زون اچ کرون با چس پریشان یا تو بیا کوٹا پاشا خدا می وندا ارکت خوری چا پتا چے چینا نا تو پتا بوئی ساچی خاندر تو زون ہا چے این خاطر ان خاندر خاطر اچ وریا اخراجات آسان انی او می وندا پاشا خدا می دم از ماشا امن می بیا کان جنگرا وای اوتر چھنی بچس ماکس کوچس ہتا سو یا اس ماکس آ اوس شیران مونڈا چھے یہ تھنمس کرت ہتا یا تھا جوتی میں پھائی و کر کم سو ویر چھے نا تاتی سو ان چھے تو دی لگی پگا یا ویری پیٹن لگی پگا یا پیس چھ کھان مت میں پاس خدا ہا کر تے کم سے بلائی شو کھان در ویر چھ تاتی آ میون من کھس گاسس پہ ہتا تو تا نے آئی سی خدا سو بن خبر کیا جار کرم نا تو میں وقت سو آ کر ویر چھ آ یہ نی میں کھان در اس تم سات کیا زالک ہتا یو تا نے میں نیو نوند چھنا زند تو تا نے کہا میں زنیچ کنی نا تے میں نہیں جا کو دادو تے دوست کام اے پاگلا دادو نا کی گاو وا گاو آ تے ٹوٹا میں ودا آکات اچھا مین اس بھائی سے کہا دی میں چنا کون دی وا پوچھا کر کھا دو اے چاریا وادن متا ہے تے اے جا میں کور بیچارن کی 20 لاو تاوے چے میں جلدی کھاندا چا سے تے کام ہے نہیں ٹیسٹ لاو تی کروں
چھِ مگر اصلی نظر تٔمۍ سٕنٛدِس گٲو فارمَس پٮ۪ٹھ، بہٕ کھٮ۪مہٕ ہا تِمن سُہ گٲو آز ترٛاوَن نہٕ کیٚنٛہہ، اگر مےٚ آز پٲزار تہِ وَسان چَپلہِ کھۄر پٮ۪ٹھ سۭتۍ مَتھِ مےٚ یِم، مگر یہِ گوٚو غلط شاخ لَو تۄہہِ، ژٕ وَنہِ گَرِ مٔمی بہٕ وَنہٕ پاپ بُڈۍ باب سٕنٛز پیٚتٕر بیٚنہِ ہِنٛد مامتٕر بیٚنہِ ہِنٛز پیٚتٕر بوے سَمٕج تورِ حظ فِکرِ ژےٚ کیاہ وٲتی مےٚ آو نہٕ سَمٕج منٛگر ژھاوٕج ہیٚرِ کَنۍ